نعمت انسانس میلہِ، انسان کرِ اتھ نعمتس بے قدری، خۄداے چھُ نعمت واپس نِوان ژھٔٹِس منٛز۔ یعنی امہِ آیتُک پیغام چھُ یِہوٚے، یۄس تہِ نعمت خۄداے دِیہِ تہٕ انسان کرِ اتھ نعمتس بے قدری، خۄداے چھُ یہِ نعمت واپس۔ تِمن آسہٕ زٕ نعمتہٕ، اکھ اوسُکھ سکوٗن، بیٚیہِ اوسُکھ رِزق۔ یِمے زٕ چھا ضوٚرتھ کِنہٕ بیٚیہِ چھُ کینٛہہ ضوٚرتھ؟ ییٚلہِ سکوٗن آسہِ، تیٚلہِ آسہِ رِزق تہٕ ڈیولپمنٹ واریاہ زیادٕ۔ ٲسا یِہوٚے 112ہِم آیتٕے چھا یہِ؟ سورہ نحل۔ مےٚ اوس اشتباہ، خبر 112ہِمٕے چھا نہ چھا۔ ییٚلہِ سکوٗن آسہِ، تیٚلے آسہِ رِزق تہِ، تیٚلے آسہِ روزگار تہِ۔ ییٚلہِ نہٕ سکوٗنٕے آسہِ، روزگار کتہِ آسہِ؟ تۄہہِ چھُو کانٛہہ وٕچھمُت کٲنٛسہِ اِنسان ڈِپریشن آسان بِچارَس؟ پَتہٕ چھُنہٕ سُہ ہٮ۪کان کانٛہہ کٲمٕے کٔرِتھ۔ مثال، آٹو وول آسہِ آٹو چلاوان، ٹاٹا موبایل چلاوان، رِزق آسہِ زینان، ییٚلہِ أنٛدرٕے ٹینشن اوسُس، سُہ نہٕ ہٮ۪کان رِزق تہِ اَصٕل پٲٹھۍ کمٲیِتھ۔ ییٚلہِ یہِ أنٛدرٕ حساب کِتاب ٹھیٖک چھُ نا، نیٚبرِم حساب کِتاب چھُ پانے گژھان ٹھیٖک۔ یَتھ مُلکَس منٛز أسۍ چھِ روزان، ییٚتہِ چھِنہٕ پوٗرٕ اَصٕل ڈیولپمنٹ کینٛہہ۔ أسۍ گژھو تِم یوٗرپٕکۍ مُلُک نِموکھ، تَتہِ نیوٗزی لینڈ چھُ، اِنگلینڈ چھُ، سکاٹ لینڈ چھُ، بٔڑۍ بٔڑۍ یِم نا جان، پولینڈ چھُ، تَتہِ چھِ لُکھ کران زیادٕ خۄدکٔشی۔ خۄدکٔشی گژھِ أسۍ کَرٕنۍ، اَسہِ چھُ تاونہ پیوٚمُت۔ خۄدکٔشی گژھِ فلسطیٖنٕکۍ کَرٕنۍ۔ نہ، نیوٗزی لینڈٕکۍ لُکھ کران خۄدکٔشی۔ تِمن ہے سورُے چھُ مُہیا، تِم کیازِ کران خۄدکٔشی؟ سیوسایڈ ریٹ کیازِ تِمن زیادٕ؟ تَتہِ چھُنہٕ سکوٗنٕے۔ سورُے چھُ تَتہِ۔ آرام چھُ، آسٲیِش چھےٚ، ڈیولپمنٹ چھےٚ، سڑک چھِ، پاور چھُ، سورُے چھُ۔ یہِ أنٛدرِم چھُنہ اکھ چیٖزا اکھ یَتھ سکوٗن وَنان چھُ، سُہ چھُنہٕ کِہیٖنۍ۔ تۄہہِ چھُوا نہٕ کانٛہہ تیُتھ درویشا وٕچھمُت، کانٛہہ بُزرگا وٕچھمُت، کانٛہہ فقیٖرا وٕچھمُت، یُس سڑکہِ پٮ۪ٹھ آسان شۄنٛگِتھ، نہ چھُ تٔمِس بِستر آسان وۄتھرُن، نہ آسان کمل وُرٕنۍ۔ تٔمِس دَپان، کیُتھ سکوٗن؟ دَپان، مَزٕ، مَزٕ، مَزٕ۔ تٔمِس کیٛازِ مَزٕ؟ بیٛاکھ ہے بنگلن منٛز عٲش تہٕ آرام کران، تٔمِس کۄنہٕ نہٕ سکوٗن۔ گوٚو، یُس یہِ ظٲہری چھُنہ أسۍ وٕچھان، ظٲہری دُنیا، لہو لنگر، گٲڑیا وٲڑیا، ہُہ یہِ، یہِ چھُنہٕ سکوٗن دِوان اِنسانَس کینٛہہ۔ سکوٗن چھُ الگ اکھ چیٖز اکھ۔ یہِ چھِ نعمتِ خۄدا، ییٚمہِ سۭتۍ یی تٔمۍ سۭتۍ، ییٚمہِ سۭتۍ یی تٔمۍ سۭتۍ۔ سکوٗن چھُ نعمتِ خۄدا۔ اتھ سکوٗنس گژھِ انسان قدر۔ رزق تہِ چھُ نعمتِ خۄدا، اتھ رزقس تہِ گژھِ قدر کرٕنۍ۔ فرماوان رسالت مآب نبی اعظم سرور کائنات حضرت محمد مصطفیٰ، اکھ صلوات بھیجی۔ نبی نازنین سرور کائنات فرماوان، احسن زینة الرجل السکینۃ مع الایمان۔ أکِس انسان سٕنٛز زینت چھےٚ کیٛاہ؟ ایمانس سۭتۍ سۭتۍ گژھِ سکوٗن تہِ آسُن۔ اتہِ ووٚن نہٕ خۄداین پلو چھُ زینت، بنگلہٕ چھُ زینت، گٲڑیا وٲڑیا نہ۔ السکینۃ مع الایمان، ییٚلہِ ژےٚ ایمان تہِ آسی، بیٚیہِ گژھی سکوٗن تہِ آسُن سۭتۍ، یِہوٚے چھِ چٲنۍ زینت۔ أزکِس دُنیاہَس منٛز چھُ سکوٗن روومُت۔ وٕنکیٚس تہِ وَنان سٲنۍ بُزرگ، پَتھ کالہِ اوس وَگوٮ۪ن پٮ۪ٹھ ٲسۍ بیٚہوان، مگر سُہ مَزٕ، خبر سُہ مَزٕ کوٚت گوٚو۔ میٚژِ مکان منٛز روزان، مگر آرامہ، مَزہ۔ آز سیٖمٹُے مکان منٛز نہٕ مَزَے، یعنی سکوٗنٕے نہٕ۔ سکوٗن کتہِ میلہِ؟ اطمینان کتہِ میلہِ؟ یہِ أنٛدرِم دِلی آرام کتہِ میلہِ؟ یہِ چھُے نہٕ میلان یِمن دُنیہکٮ۪ن، یِمن بنگلن ونگلن، پونٛسن، جایدادس منٛز کینٛہہ۔ نہ، اتھ چھُ الگ اکھ مرکز اکھ میلان۔ یہِ چھُنہٕ پرٛٮ۪تھ کُنہِ جایہِ میلان کِہیٖنۍ۔ سکوٗن چھِ بٔڑ نعمت اکھ، یُس انسانس میلان چھِ، واریاہ بٔڑ نعمت۔ لہذا یۄس تہِ نعمت خۄداے انسانس دِوان چھُ، اگر أمۍ قدر اتھ کٔر، خۄداے چھُ نعمت تھاوان أتی۔ قدر کٔرٕن نہٕ، خۄداے چھُ واپس تُلان نعمت۔ تۄہہِ چھُوا حضرت یوسف علیہ الصلوۃ والسلام سٕنٛز سۄ فلم وٕچھمٕژ، یوسف نامہ؟ بادشاہن وٕچھ خواب۔ خوابس منٛز کیٛاہ وٕچھُن؟ ستھ گٲوٕ، تِم ہۄچھِ منٛزٕ ستھ گٲوٕ کھٮ۪وان بڑٮ۪ن مۄچن گٲون سۭتۍ۔ پتہٕ آو حضرت یوسف علیہ السلام، اوٚنُکھ زندان منٛز کٔڑِتھ۔ تٔمۍ ووٚننکھ، اتھ چھُ تعبیٖر یِتھ پٲٹھۍ کہِ ستن ؤرین دی خۄداے واریاہ نعمت، یعنی اگر تُہۍ ؤریَس منٛز ژور فصل تہِ کٔڑِو، ژۄنوَے فصل دِیہِ خۄداے۔ اگر کَنہِ تہِ دُے دانہٕ ؤوِو، تَتھ تہِ دِیہِ خۄداے۔ ییٚلہِ یِم 7 ؤری مۄکلَن، پَتہٕ یِنو بیٚیہِ 7 ؤری، تَتھ منٛز آسیو صرف قحط۔ یہِ چھا؟ یہِ چھُ قرآنَس منٛز تہِ۔ یہِ چھُ قرآنَس منٛز۔ مگر ییٚمۍ یِمن 7 ؤرین قدر کٔر، ہُمن قحطہٕ کٮ۪ن 7 ؤرین وٕچھ نہٕ سُہ بدبختی، سُہ وٕچھ نہٕ سختی کینٛہہ۔ یی چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حق۔ قرآن چھِ مثال بیان کٔرمٕژ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ یِوان ہُم 7 ؤری تہٕ یِم 7 ؤری۔